اگر ونٛدٕ آسی نہٕ، شیٖن پیٚیہِ نہٕ، آبٕکۍ یِم ذخٲیِر کتہِ انو بہارس منٛز؟ اوے چھُ پرٛٮ۪تھ أکِس چیٖزس منٛز رۄب سٕنٛز حکمت کار فرما آسان۔ وقتی طور چھِنہٕ تمہِ حکمتُک أسۍ ادراک ہٮ۪کان کٔرِتھ، نتہٕ چھُ پرٛٮ۪تھ أکِس چیٖزس منٛز رۄب سٕنٛز حکمت۔ یہِ ونٛدٕ یُن، یہِ تہِ چھُ سٲنِس حقس منٛز خٲر۔ اسہِ چھُ باسان، یہِ چھُنہٕ شاید خٲر کینٛہہ، یہِ چھُ رۄب بچٲوِن شرٕے شر۔ بہار یُن، یہِ تہِ چھُ سٲنِس حقس منٛز خٲرٕے خٲر۔ اگر بہار یی نہٕ، جوٗن جُلایُک سُہ گرم آسہِ نہٕ، تیٚلہِ حض ؤنۍ تو، یِم ژوٗنٛٹھۍ پپن کپٲرۍ؟ یہِ مٮ۪وٕ تیار گژھِ کپٲرۍ؟ یہِ دانہِ بنہِ کپٲرۍ؟ یہِ تِلہٕ گۄگل پھُلے چھاوو کپٲرۍ؟ یہِ چھُ بہارسٕے صفت۔ وۄنۍ اگر ونٛدٕ آسی نہٕ، یِم آبی ذخٲیِر، یِم شِنٕکۍ ذخٲیِر جمع گژھن کپٲرۍ؟ یُس آب أسۍ رٮ۪تہٕ کٲلِس چھاوان چھِ، یہِ آب وسہِ کپٲرۍ؟ یہِ کتہِ یِیہِ؟ یہِ چھُ سورُے أکِس مُکمل تدبیٖرس تحت۔ یہِ چھُ سورُے أکِس مُکمل تہٕ کٲمِل نظامس تحت، یُس نظام سورُے اللہ تعالیٰ سٕنٛدِس دستِ قۄدرتس اندر چھُ، دستِ اختیارس اندر چھُ۔ یہِ حکمت سمجھٕنۍ چھِ سانہِ خٲطرٕ محال۔ رسول کریم علیہ السلامو فرمو، تِمو کوٚر بیان، اللہ تعالیٰ چھُ فرماوان، یؤذینی ابن آدم، آدم علیہ الصلوۃ والسلام سُنٛد اولاد چھُ مےٚ لیٚکہٕ ژاران۔ تِمن آو فرماونہٕ، رۄبس کِتھ پٲٹھۍ ہیٚکہِ لیٚکھ ژٲرِتھ آدم علیہ السلام سُنٛد اولاد؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، رۄب چھُ ونان، یسب الدہر، سُہ چھُ زمانس لیٚکھ ژاران، سُہ چھُ زمانس بُرٕ بلہٕ ونان، سُہ چھُ زمانس متعلق غلط ونان، وانا الدہر۔ اللہ تعالیٰ فرمون، زمانہٕ چھُس بہٕ پانہٕ۔ لہذا کٔرِتھ یُس موسمس بُرٕ بلہٕ ونہِ، ییٚمہِ ونٛدس بُرٕ بلہٕ ووٚن، ییٚمہِ سردی بُرٕ بلہٕ ووٚن، چوٗنٛکہِ یہِ تہِ چھُ زمانس منٛزٕے یِوان، یہِ تہِ چھُ وقتس منٛزٕے یِوان، تٔمۍ ووٚن اللہ تعالیٰ ہسٕے بُرٕ بلہٕ۔ اسہِ پزِ نہٕ موسمس بُرٕ بلہٕ ونُن، اسہِ پزِ نہٕ موسمس بُرٕ بلہٕ ونُن کینٛہہ۔ یِم سٲنۍ پرٛٲنۍ ٲسۍ، تِمن اوس اللہ تعالیٰ ہن سانہِ کھۄتہٕ زیادٕ فہم دیُتمُت۔ اگرچہِ علم اوس تِمن نِش کم، مگر اللہ تعالیٰ ہن اوس فہم تِمن سانہِ کھۄتہٕ زیادٕ دیُتمُت، عمل اوس تِمن سانہِ کھۄتہٕ واریاہ زیادٕ، تقویٰ اوس تِمن سانہِ کھۄتہٕ واریاہ زیادٕ، احترام، محبت، اخوت، برادری، یہِ ٲس سانہِ کھۄتہٕ تِمن نِش زیادٕ۔ تِم ٲسۍ ونٛدٕ یِنہٕ برٛونٛہٕے ونٛدٕچ تیٲری کران۔ تِم ٲسۍ سِنۍ تام ہۄکھناوان۔ تِم ٲسۍ بستر تام الگ تھاوان۔ تِم ٲسۍ توٚمُل ذخیٖرٕ تھاوان کٔرِتھ۔ تِم ٲسۍ دیٖگر چیٖز یِم ونٛدس ضروٗرت ٲسۍ لگان، تِم ٲسۍ گۄڈَے تھاوان تِم ذخیٖرٕ کٔرِتھ۔ بلکہِ اگر ونٛدس منٛز کُنہِ ساتہٕ مسٲیِل ٲسۍ گژھان شیٖن پٮ۪نہٕ سۭتۍ، تِم ٲسۍ پننِس ہمسایس تہِ پتہٕ وقتی طور پلزان۔ از مۄکلیو سُہ زمانٕے، از پلزِ نہٕ بوے بٲیِس تہٕ ہمسایہِ سٕنٛز چھنہٕ ہمسایس کتھے، سُہ مۄکلیو زمانٕے۔ رشتہٕ دار سٕنٛز چھنہٕ رشتہٕ دارس کتھے۔ پتہٕ پلزِ ہمسایہِ از ہمسایس۔ بزرگی و برتری، حمد و ثنا از ازل تا ابد رب العزتس سزاوار، ییٚمۍ رب کائناتن مسلمانن یہِ موقعہٕ کوٚر فراہم، یِم کٔرِن یتھ عظیم الشان اجتماعس اندر جمع۔ جمع گژھنس اندر چھُ مقصد اکوے، اللہ تعالیٰ سٕنٛز رضامندی۔ اللہ تعالیٰ گوٚژھ یتھ جماعتس رٲضۍ سپدِتھ اجر عظیم سۭتۍ مالا مال کرُن۔ درود و سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲومٕتۍ اور اللہ تعالیٰ ہنٕے چھُ حکم کوٚرمُت، تِمن پٮ۪ٹھ ٲسۍزیو درود تہٕ سلام سوزان، اے مومنو۔ لہذا کٔرِتھ چھُ اسہِ پٮ۪ٹھ یہِ لٲزم بنان، أسۍ آسو پنٕنۍ لحظات گُزاران نبی مکرم علیہ الصلوۃ والسلام سٕنٛدِ مدح کرنس اندر، تِمن پٮ۪ٹھ درود سوزنس اندر۔ امام ابن القیم رحمہ اللہ چھُ فرماوان، اگر اکھ مسلمان برابر 100، یعنی یِم یہِ 100 چھُ ہٮ۪وان زٮ۪نہٕ پٮ۪ٹھ برابر مرنس تام، اگر 100 برابر تیٖتۍ درود سوزِ محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ، تیٚلہِ تہِ وسہِ نہٕ أمِس نبی مکرم علیہ الصلوۃ والسلام سُنٛد حق نکھٕ۔ أسۍ پرو سٲری اکہِ پھِرِ درود۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. حمد و ثنا تہٕ درود و سلام بعد، یتھ کائناتس اندر چھِ اللہ تعالیٰ سٕنٛدِ تخلیقٕکۍ بے شمار مظٲہر موجود۔ یِموٕے اندر چھُ موسمُک اختلاف تہِ قدرت الہی یُک اکھ عظیم مظہر۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن دُنیاہس اندر چھُ انسٲنی مزاجن اندر اختلاف تھوٚومُت، یِتھ پٲٹھۍ اللہ تعالیٰ ہن دُنیاہس اندر چھُ انسٲنی طبیعتن اندر اختلاف تھوٚومُت۔ کٲنٛسہِ ہُنٛد مزاج چھُنہٕ کٲنٛسہِ سۭتۍ رلان، کٲنٛسہِ ہُنٛد طبیعت چھُنہٕ کٲنٛسہِ سۭتۍ رلان، کٲنٛسہِ چھُ طبیعت سخت آسان، کٲنٛسہِ نرم آسان، کٲنٛسہِ چھُ لطیف قٕسمُک طبیعت آسان اور کٲنٛسہِ چھُ مختلف قٕسمٕکہِ طبیعتُک مٲلِک آسان۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہن دُنیاہس اندر انسانن درمیان رنگ و نسلُک تہِ اختلاف تھوٚومُت۔ شکلہِ چھُنہٕ کانٛہہ کٲنٛسہِ سۭتۍ رلان، کانٛہہ چھُ شکلہِ کرٛہُن آسان، کانٛہہ سفید آسان، کانٛہہ گُندُم رنگُک آسان، یعنی رنگ و نسلس منٛز تہِ چھُ ربن تھوٚومُت اختلاف۔ خاندان و قبیلس اندر تہِ چھُ ربن تھوٚومُت انسانن درمیان اختلاف۔ کانٛہہ چھُ اکہِ خاندانُک، کانٛہہ بیٚیہِ خاندانُک۔ کٲنٛسہِ ہُنٛد تعلق چھُ أکِس قبیلس سۭتۍ اور کٲنٛسہِ ہُنٛد تعلق چھُ بیٚیِس قبیلس سۭتۍ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہن ؤری کٮ۪ن موسمن اندر تہِ اختلاف تھوٚومُت۔ یِم ییٚتٮ۪ن موجود چھِ، میٲنۍ یار، دوست، بزرگ، پٔرمٕتۍ لیکھمٕتۍ نوجوان، یِم تھاوَن یہِ سٲنۍ کتھ پننِس ذہنس اندر۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہن ؤری کٮ۪ن موسمن منٛز تہِ اختلاف تھوٚومُت۔ یِتھ پٲٹھۍ انسٲنی طبیعتن منٛز اختلاف، انسٲنی مزاجن اندر اختلاف، انسٲنی رنگ و نسلس منٛز اختلاف، انسٲنی خاندان و قبیلن منٛز اختلاف، یِتھے پٲٹھۍ چھُ ربن موسمن اندر تہِ اختلاف تھوٚومُت۔ عمومی طور چھِ اہلِ زمین ؤریس اندر ژورو موسمو سۭتۍ مستفید سپدان۔ نمبر 1 گوٚو گرمُک موسم، یتھ أسۍ موسمِ گرما چھِ ونان۔ نمبر 2 گوٚو سردی ہُنٛد موسم، یتھ أسۍ موسمِ سرما چھِ ونان۔ امہِ پتہٕ گوٚو خزانُک موسم، یتھ منٛز کُلۍ چھِ پنہٕ ؤتھر دٲرِتھ دِوان۔ اور یِتھے پٲٹھۍ گوٚو امہِ علاوٕ بہارُک موسم، یُس مارچ تہٕ اپریلس اندر چھُ آسان۔ ییٚلہِ موسمن منٛز چھِ تبدیلی گژھان، کتھ تھٲیزیو یاد، ییٚلہِ موسمس اندر چھِ تبدیلی گژھان، بعض مسٲیلن اندر تہِ چھِ تبدیلی رونما سپدان، بعض مسٲیل تہِ چھِ تبدیل گژھان۔ أتھۍ مناسبت چھُ اسہِ أزکہِ ییٚمہِ موضوعُک عنوان تھوٚومُت موسمِ سرما، یعنی سردی ہُنٛد موسم، اور امہِ سردی ہٕنٛدِ موسمُک سبب کیٛاہ، امِچ فضیلت کیٛاہ، اور امہِ خٲطرٕ کۄس تیٲری پزِ أکِس مسلمانس کرٕنۍ، شریعت کیٛاہ ونان امہِ کہِ تیٲری خٲطرٕ۔ گۄڈٕ وٕچھو أسۍ سردی ہُنٛد سبب کیٛاہ چھُ۔ اکھ سبب گوٚو یُس اسہِ ساینس وَنہِ، یعنی کلائمیٹک چینجز چھِ گژھان۔ یہِ زٔمیٖن چھُ پننِس أکِس مخصوٗص ایکسیزس پٮ۪ٹھ روٹیٹ گژھان۔ کتھ سمجھزیو تُہۍ۔ یہِ زٔمیٖن چھِ گردش کران۔ 24 پہر چھِ یہِ زٔمیٖن گردشس منٛز آسان۔ یہِ چھِ اَسہِ پتہ۔ زٔمیٖن چھِ آفتابس أنٛدۍ أنٛدۍ گردش کران۔ ییٚلہِ آفتاب براہ راست چھُ زٔمیٖنس فیس کران، گرمی ہُنٛد موسم چھُ پننِس انتہاہس پٮ۪ٹھ آسان۔ ییٚلہِ زٔمیٖن تھوڑا بہت ٹِلٹ چھُ گژھان، آفتابس نِش چھُ دوٗر گژھان، سردی ہُنٛد موسم چھُ اَسہِ پٮ۪ٹھ پنُن پرتو تراوان۔ یہِ چھُ سائنٹیفک ریزن۔ زٔمیٖن چھنہٕ أکسٕے جایہِ قرار کٔرِتھ کینٛہہ، بلکہِ یہِ چھِ گردشس اندر۔ اور یہِ گردش چھِ آفتابس أنٛدۍ أنٛدۍ کران زٔمیٖن۔ یہِ چھنہٕ أکسٕے پوزیشنس پٮ۪ٹھ سٹیبل روزان کینٛہہ۔ گوٚو ساینس چھُ اَسہِ ونان، گرمی ہٕنٛدِ موسمُک تہٕ سردی ہٕنٛدِ موسمُک سبب چھُ زٔمیٖنٕچ روٹیشن۔ یہِ زٔمیٖن چھِ گردش کران۔ گاہے چھِ یہِ آفتابس براہ راست فیس کران، گرمی چھِ آسان انتہاہس پٮ۪ٹھ۔ گاہے چھِ یہِ زٔمیٖن آفتاب نِش دوٗرن، تمہِ سبب چھِ آسان پتہٕ سردی پننِس انتہاہس پٮ۪ٹھ۔ مگر ییٚلہِ أسۍ شریعتس پرٛژھو، ییٚمہِ سردی ہُنٛد سبب کیٛاہ چھُ؟ سردی کیٛازِ کران؟ یا گرمی ہُنٛد سبب کیٛاہ چھُ؟ گرمی کیٛازِ زیادٕ آسان؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو أکِس صحیح حدیثس اندر، یُس حدیث چھُ مذکوٗر صحیح البخاری تہٕ صحیح مسلمس اندر، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرموو، ییٚلہِ اللہ تعالیٰ ہن جہنم بھڑکو، اسہِ چھِ پتہ، أکِس حدیثس منٛز چھُ اسہِ معلوم سپدان، اللہ تعالیٰ ہن ییٚمہِ ساتہٕ جہنم بھڑکو، یہِ زول اللہ تعالیٰ ہن 1000 ؤریس، پتہٕ زول اللہ تعالیٰ ہن بیٚیہِ أکِس 1000 ؤریس، پتہٕ زول اللہ تعالیٰ ہن بیٚیہِ أکِس 1000 ؤریس، ییٚمہِ کِس نتیٖجس منٛز جہنم کہِ نارُک رنگ کرٛہُن سپُد۔ یہِ بھڑکیو پننِس انتہاہس پٮ۪ٹھ۔ حدیثس منٛز فرموو نبی علیہ الصلوۃ والسلام، جہنم بھڑکیو یتھ حدس تام، أمۍ کٔر یتھ حدس تام شدت اختیار۔ اکہِ دۄہ لوٚگ جہنم رب العالمینس عرض کرنہِ، اشتكت النار إلى ربها فقالت رب أكل بعضي بعضا۔ نبی علیہ السلام فرموو، اکہِ دۄہ کٔر جہنمن شکایت اللہ تعالیٰ ہس، کیازِ یہِ بھڑکو اللہ تعالیٰ ہن واریاہ زیادٕ، 1000 ؤریس زولُن، پتہٕ بیٚیہِ 1000 ؤریس، پتہٕ بیٚیہِ 1000 ؤریس، امِچ شدت بڑے۔ أمۍ جہنمن کٔر اکہِ دۄہ پیش پروردگار شکایت، دوٚپُن، اے میانہِ رب، رب أكل بعضي بعضا۔ ربا، شدت کہِ سبب، حرارت کہِ سبب میٲنۍ بعض حصن کھیوٚو میون بعض حصہٕ۔ جہنم چھُ یوٗتاہ شدید، اللہ تعالیٰ بچٲیِن حاضرینن تہٕ غائبینن جہنم نِش۔ ونن والٮ۪ن، بوزن والٮ۪ن بچٲیِن اللہ تعالیٰ جہنم نِش۔ رب تھٲیِن امہِ نِش أسۍ محفوظ۔ محمد عربی صلی اللہ علیہ وسلم تہِ ٲسۍ امہِ نِش پناہ منگان۔ اسہِ تہِ آو وننہٕ، تُہۍ تہِ ٲسۍزیو بار بار اللہ تعالیٰ ہس جہنم نِش پناہ منگان۔ جہنمن کٔر شکایت، اے میانہِ رب، شدت کہِ سبب، حرارت کہِ سبب، گرمی ہٕنٛدِ سبب گوٚو میون بعض حصہٕ میٲنِس بعض حصس کھٮ۪وان۔ اللہ تعالیٰ ہن ووٚننس، اے جہنم، وۄنۍ کیٛاہ مسلہٕ چھُ؟ جہنم لوٚگ عرض کرنہِ، دوٚپُن، رب، مےٚ دِت اجازت، ییٚمہِ سۭتۍ یہِ میٲنۍ شدت گژھِ، یہِ میٲنۍ حرارت گژھِ کم۔ ربن دوٚپُس، ژےٚ چھسے بہٕ اجازت دِوان، ؤریس منٛز ٲسۍ زِ ژٕ زٕ شاہ ہٮ۪وان۔ کٔژ شاہ؟ زٕ شاہ ٲسۍ زِ ہٮ۪وان۔ یہِ کتھ آو وننہٕ؟ جہنمس۔ ییٚلہِ جہنمن شکایت کٔر، میٲنۍ بعض حصن کھیوٚو میون بعض حصہٕ، حرارت سبب، شدت سبب۔ ربن دوٚپنس، اے جہنم، ژےٚ چھُے اجازت، ژٕ ٲسۍ زِ ؤریس اندر ہٮ۪وان زٕ شاہ۔ اکھ شاہ ییٚلہِ جہنم چھُ نٮ۪بر کُن تراوان، گرمی چھِ بڑان۔ گوٚو، یہِ گرمی بڑُن چھُ آسان امی سبب کہِ جہنم چھُ شاہ تراوان نٮ۪بر کُن۔ پتہٕ ییٚلہِ جہنم بیٛاکھ شاہ چھُ ہٮ۪وان اندر کُن، امہِ سۭتۍ چھِ سردی پننِس انتہاس پٮ۪ٹھ واتان، امہِ سۭتۍ چھِ سردی بڑان۔ گوٚو، سردی ہُنٛد بڑُن یا گرمی ہُنٛد بڑُن، یہِ چھُ امے سبب۔ جہنم چھُ زٕ شاہ ہٮ۪وان ؤریس منٛز، ییٚلہِ نٮ۪بر کُن چھُ شاہ تراوان، گرمی چھِ آسان پننِس انتہاس پٮ۪ٹھ، ییٚلہِ اندر کُن چھُ شاہ ہٮ۪وان، سردی چھِ آسان پننِس عروجس پٮ۪ٹھ۔ گوٚو، اسہِ زون سائنٹیفکلی تہِ تہٕ شرعی طور تہِ یہِ سردی کمہِ سبب چھِ آسان۔ سائنٹیفک ریزن ووٚن مےٚ، سردی چھِ امہِ سبب کہِ زٔمیٖن چھِ گردشس منٛز، یہِ چھَنہٕ أکسٕے سٹیبل پوزیشنس پٮ۪ٹھ کینٛہہ۔ شرعی طور چھُ سبب یہِ، جہنم چھُ زٕ شاہ ہٮ۪وان، نٮ۪بر کُن ترٛووُن شاہ، گرمی چھِ آسان زیادٕ، اندر کُن ہیوٚتُن شاہ تہٕ سردی چھِ آسان۔ گوٚو، سردی چھِ آسان امی سبب کہِ جہنم چھُ اکھ شاہ اندر کُن نیران۔ یہِ چھُ سبب امیُک۔ تۄہہِ چھا پتہ فضیلت کۭژاہ چھِ اتھ سردی؟ فضیلت کۭژ کٔر امِچ بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو کہِ الشتاء ربیع المؤمن۔ اسہِ کۭژاہ سردی کھران؟ أسۍ چھِ دپان، ہے، پھٮ۪رن چھِ لاگٕنۍ، ہے، نار چھُ زالُن، بُخارِ ہُنٛد چھُ انتظام کرُن۔ اگر پوٚژھ یی، اوٚتام اوس کملہِ پٮ۪ٹھ یا أسۍ نکھٕ والان ٲسِن پوٚژھ روتلہِ، کملہِ پٮ۪ٹھ، وۄنۍ چھِ پٮ۪وان پٔژھِس ترٛےٚ ترٛےٚ ژور ژور کملہٕ دِنۍ، پوٚژھ یی تہٕ کانٛگٕر دِنۍ، پوٚژھ یی تہٕ أمِس چھُ ہیٖٹِنٛگ ارینجمنٹ تھاوُن۔ اَسہِ چھِ باسان سردی پریشٲنی، اَسہِ چھِ باسان، ہے، سردی آیہِ، یہِ کیٛاہ سا چھُ سانہِ خٲطرٕ، اللہ تعالیٰ بچٲیِن، یہِ کیٛاہ سا چھُ سانہِ خٲطرٕ مُصیٖبت۔ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام بیہقیَن اوٚنمُت یہِ حدیث اور امام احمدن تہِ اوٚنمُت پننِس مسندس اندر۔ رسول کریم علیہ الصلوۃ والسلام فرمو بروایت ابو سعید الخدری رضی اللہ، الشتاء ربیع المؤمن، سردی ہُنٛد موسم چھُ مومنن ہٕنٛدِ خٲطرٕ موسمِ بہار۔ سردی ہُنٛد موسم چھُ مومنینن ہٕنٛدِ خٲطرٕ موسمِ بہار۔ یہِ چھُ خصوٗصی انعام مومنینن ہٕنٛدِ خٲطرٕ۔ تھوڑا مشقت چھُ مومنس برداشت کرٕنۍ۔ تھوڑا مشقت چھُ مومنس برداشت کرٕنۍ، یہِ ہیٚکہِ پننہِ نجاتُک سامان کٔرِتھ سردی منٛز۔ یہِ ہیٚکہِ پننہِ آخرتُک سامان کٔرِتھ سردی اندر۔ کِتھ پٲٹھۍ؟ رسول کریمو فرمو صلی اللہ علیہ وسلم، فرمو، قصر نهاره فصام۔ قصر نهاره فصام وطال ليله فقام۔ یتھ سردی منٛز چھو رٲژ آسان بجہِ تہٕ دۄہ چھُ آسان لۄکُٹ۔ آز چھُنہٕ فِکرے تران دۄہ کپٲرۍ چھُ گُزران۔ سون جوان چھُ صُبحن لیمپ تراوان، گٔر وٕچھان، اتہِ چھِ آسان 12 بجیمژٕ، دپان دۄہ کپٲرۍ گُزریو۔ فِکرے چھُنہٕ تران دۄہ کپٲرۍ چھُ گُزران، دۄہ چھُ لۄکٕٹۍ۔ یتھ سردی منٛز چھُ دۄہ آسان لۄکٕٹۍ۔ رٲژ چھو آسان بجہِ۔ تُہنٛدِ خٲطرٕ چھُ آسان، تُہۍ ہیٚکِو لۄکٹٮ۪ن دۄہن منٛز روزٕ تھٲوِتھ اور تُہۍ ہیٚکِو بجن رٲژن منٛز تہجدُک اہتمام کٔرِتھ۔ دۄہ چھِ لۄکٕٹۍ، تُہۍ ہیٚکِو روزن ہُنٛد اہتمام کٔرِتھ، بۄچھِ ستایہِ نہٕ، تریش ستایہِ نہٕ۔ رٲژ چھِ بجہِ، تُہۍ ہیٚکِو تہجدُک اہتمام کٔرِتھ، قرآن ہیٚکِو زیادٕ پٔرِتھ۔ کالچن چھُ سُلہِ شۄنٛگُن۔ گۄڈٕ چھُ کٔشیٖرِ ہٕنٛدِس قومس اکھ بوٚڑ پرٛاہ گوٚمُت، خصوٗصاً جوان بچن تہٕ بچین۔ یِمن چھُنہٕ موبایل 12 بجہِ تام یلے ترٛاوُن، 1 بجہِ تام یلے ترٛاوُن۔ یِم چھِ فیس بُکس ہیوٚر تہٕ بۄن کران آسان، یِم چھِ پرٛاران آسان، کُس ٹیٖم کوٚت ووت، کٔمۍ کۭتیاہ رنہٕ بنٲے، مارکیٹ کتہِ چھُ وٕنکیٚس۔ ڈریم الیونس پٮ۪ٹھ چھِ کٔمۍ تام لٲگمٕتۍ پونٛسہٕ تہٕ سُہ کوٚت ووت؟ یِمن چھِ یِمے خواب یِوان، کالچن شۄنٛگو، صُبحن وۄتھو أسۍ کرور پتی۔ یِم چھِ أتھۍ خوابِ غفلتس منٛز پنٕنۍ اوقات بسر کران۔ یِم چھِ أتھۍ خوابِ غفلتس منٛز پنٕنۍ دۄہ تہٕ پننہِ رٲژ ژھٕنان ضایع کٔرِتھ۔ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد جوان وٕنہِ أتھۍ خوابس منٛز شۄنٛگان، دپان، بہٕ شۄنٛگُس کالہٕ، صُبحن وۄتھٕ بہٕ کرور پتی۔ رٲژ چھِ بجہِ ونٛدس اندر۔ تہجدُک کٔرِو اہتمام، قرآن پرنُک کٔرِو زیادٕ اہتمام۔ آز چھُ شۄنٛگۍ شۄنٛگۍ انسان تنگ یِوان۔ 4 بجے تام گوٚو شۄنٛگُن آز کٲفی۔ آز چھُ تھکان انسان شۄنٛگِتھ۔ 4، 4:30 وۄتھِ، تلاوتُک کرِ اہتمام، قرآن کرِ یاد، تہجدُک کرِ اہتمام، دعا کرِ تہجدس منٛز اللہ تعالیٰ ہس۔ مہ تھٲیِو تین پتی پٮ۪ٹھ، ہاں، تین پتی لاگو أسۍ پونٛسہٕ تہٕ پتہٕ زینو۔ مہ تھٲیِو وۄنۍ لاگو ڈریم الیونس پونٛسہٕ پتہٕ زینو۔ ییٚلہِ تُہۍ روتلہِ ؤتھِو نا، پتہٕ تُلِو اتھٕ تھوٚد، اللہ تعالیٰ ہس کٔرِو دعا، اے سانہِ رۄبہٕ، اسہِ دِ حلال رزق، اسہِ سوز حلال رزق، تتھ پٮ۪ٹھ دِ قناعت کرنُک توفیق۔ اللہ تعالیٰ ییٚلہِ حلال رزق ژےٚ سوزی، اگر کمٕے سوزی، تتھ کمسٕے دی سیری ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یتھ منٛز چھُ رٲژ بجہِ، تہجدُک کٔرِو یتھ اندر اہتمام۔ بیان کرن امیر المؤمنین حضرت عمر ابن الخطاب رضی اللہ، تِم فرماوان، الشتاء غنیمة العابدین۔ سردی ہُنٛد موسم چھُ عبادت کرن والٮ۪ن ہٕنٛدِ خٲطرٕ غنیمت۔ یِم عٲبِد آسن، یِم عبادت کرن وٲلۍ آسن، تِہنٛدِ خٲطرٕ چھُ سردی ہُنٛد موسم غنیمت، تِہنٛدِ خٲطرٕ چھُ ونٛدٕ یُن غنیمت۔ رٲژ چھِ بجہِ آسان، تِم چھِ اصل پٲٹھۍ ہٮ۪کان تہجدُک اہتمام کٔرِتھ، تِم چھِ اصل پٲٹھۍ ہٮ۪کان نوٲفِلن ہُنٛد اہتمام کٔرِتھ۔ عبید بن عمیر رحمہ اللہ چھُ اکھ مشہوٗر تابعی۔ یہِ چھُ سردی متعلق فرماوان، دپان، كان يقال إذا جاء الشتاء، ییٚلہِ ہسا صحابن ہٕنٛدِس دورس منٛز ونٛدٕ اوس یِوان، سردی ہُنٛد موسم اوس یِوان۔ صحابہ کیٛاہ ٲسۍ کران؟ تِم ٲسۍ پانہٕ ؤنۍ ونان، یا اہل القرآن، طال اللیل لصلاتکم۔ صحابہ ٲسۍ پانہٕ ؤنۍ ونان، ییٚلہِ ونٛدٕ اوس واتان، یِم ٲسۍ أکِس بیٚیِس ونان۔ کیٛاہ ٲسۍ ونان؟ اے اہل قرآن، اے قرآن پرن والیو، اے قرآن بوزن والیو، تُہنٛدِ خٲطرٕ چھِ ونٛدس منٛز رٲژ بجہِ بنٲومٕژ رۄبِ کائناتن۔ تُہۍ ٲسۍزیو نماز کران طویل، تُہۍ ٲسۍزیو تہجد کران طویل۔ تتھ تہجدس منٛز ٲسۍزیو قرآن پرنُک اہتمام کران۔ سانٮ۪ن گرن منٛز چھا جوان ونٛدس منٛز وۄتھان، پتہٕ تُلان قرآن روتلہِ تہجدس منٛز تہٕ لاگان پرُن؟ ونٛدٕ چھُ سانہِ خٲطرٕ غنیمت۔ أسۍ ژھانٛڈو بُخٲرۍ تہِ، أسۍ ژھانٛڈو کانٛگٕر تہِ، أسۍ ژھانٛڈو یہِ حظ الیکٹرک کمل تہِ، أسۍ ژھانٛڈو بُخٲرۍ تہِ، پرٛٮ۪تھ کینٛہہ ژھانٛڈو۔ مگر یتھ چیٖزس پٮ۪ٹھ چھےٚ نظرے۔ سلف سٲدۍ ٲسۍ پانہٕ ؤنۍ أکِس اکھ ونٛدٕ وٲتِتھ نصیحت کران۔ اسہِ ییٚلہِ ونٛدٕ واتہِ، أسۍ چھِ پانہٕ ؤنۍ مشورٕ کران، الہٕ ہَچہِ تھایا اَسہِ، ہے رازما تھایا، ڈوٚنۍ تھایا ہۄکھنٲوِتھ۔ أسۍ چھِ یِہوٚے مشورٕ کران۔ سلف ٲسۍ پانہٕ ؤنۍ مشورٕ کران، ہے ونٛدٕ ووت، رٲژ چھِ بجہِ، بجن رٲژن منٛز ہٮ۪کو أسۍ تلاوت زیادٕ زیادٕ کٔرِتھ۔ أسۍ آسو تہجدُک کران اہتمام، تہجدس منٛز آسو پران زیادٕ زیادٕ قرآن۔ اتھ تہجدس منٛز آسو زیادٕ زیادٕ کران قرآن پرنہٕ، یہِ حظ قرآن پرنٕچ پہل آسو کران۔ زیادٕ زیادٕ آسو اتھ منٛز قرآن پران۔ وقصروا النہار لصیامکم۔ تِم ٲسۍ دپان، روتلہِ پرو تہجد، صُبحن وۄتھو، دۄہ چھُ لۄکٕٹۍ، پتہٕ آسو دۄہس روزان روزدر۔ فاغتنموا۔ پتہٕ ٲسۍ پانہٕ ؤنۍ ونان، ہے غنیمت حظ زٲنۍ زِ یہِ ونٛدٕ۔ پتہٕ ٲسۍ صحابہ پانہٕ ؤنۍ ونان أکِس اکھ، ہے ونٛدٕ زٲنۍ زِ غنیمت، فاغتنموا۔ یہِ نہ اتھٕ گژھِ یہِ ونٛدٕ، غنیمت حظ زٲنۍ زِ یہِ سردی ہُنٛد موسم۔ ییٚلہِ اَسہِ چھِ سردی یِوان، ییٚتہِ چھِ سَنٛز کران جوٚم ژَلو۔ ہتہٕ حظ سردی، أسۍ حظ مٲرۍ أمۍ سردی، أسۍ ژَلہو نٮ۪بر وۄنۍ۔ وۄنۍ چھُنہٕ کٔشیٖرِ منٛز بِہُن کران پسنٛد، وۄنۍ چھُ یہِ نٮ۪بر ژَلُن کران پسنٛد، دَپان ییٚتہِ چھِ سردی۔ صحابہ ٲسۍ پانہٕ ؤنۍ وَنان، فاغتنموا، غنیمت زان یہِ وَندٕ پننہِ خٲطرٕ۔ أسۍ چھِ آرام طلب بنیمٕتۍ۔ أسۍ چھِ آرام پسند بنیمٕتۍ۔ اَسہِ گژھِ آرام آسُن، سختی ہٮ۪کو نہٕ أسۍ برداشت کٔرِتھ، تھوڑا بہت مشقت ہٮ۪کو نہٕ أسۍ برداشت کٔرِتھ، أسۍ ہٮ۪کو نہٕ برداشت کٔرِتھ کینٛہہ۔ رسول کریمو فرمو صلی اللہ علیہ وسلم، اگر تھوڑا أسۍ مشقت کرو نا ونٛدس منٛز برداشت، یہِ سردی کرو برداشت، یہِ فجرس مسجد نیرُن کرو برداشت، ییٚمہِ ساتہٕ سوٗر چھُ پٮ۪وان چِلے کلانس منٛز، پتہٕ کرو مسجد نیرُن برداشت۔ شامن عشاء وِزِ آسو مسجد نیرُن برداشت کران، کُنہِ ساتہٕ گرم آب تہٕ کُنہِ ساتہٕ سرد آبہٕ وضو کرُن برداشت کران۔ تۄہہِ چھا پتہ اجر کوٗتاہ چھُ اتھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، یُس تۄہہِ منٛز سرد آبہٕ وضو کرِ ونٛدس منٛز، یُس ونٛدس منٛز کمہِ آبہٕ وضو کرِ؟ سرد آب، مگر کرِ کٲمل وضو، مکمل وضو کرِ۔ اکھ گوٚو ناقص وضو۔ ناقص وضو چھِ ییٚتہِ واریاہ کران۔ ناقص وضو گوٚو، اکھ نفر چھُ گژھان کۄلہِ پٮ۪ٹھ یا باتھ روٗمس منٛز گرِ یا واش روٗمس منٛز کُنہِ جایہِ بیٚہوان وضو کرنہِ، یہِ چھُ ییٖژ بامبُر وضو کران، أچھ ٹِٹوارن منٛز چھُ یہِ نِوان وضو مکمل کٔرِتھ۔ وضوَس منٛز چھِ نمبر 1 أمِس بُتھ چھلُن۔ أمِس چھُ خیال تھاوُن، اگر یہِ باریش چھُ، تیٚلہِ چھُ ریشس کھلال تہِ کرُن، برابر گژھِ آب بُتھِس سۭتۍ لگُن۔ شدت چھنہٕ کھلال کرنس منٛز کرٕنۍ، شدت چھنہٕ کرٕنۍ۔ واریاہ نفر وٕچھ مےٚ کھلال کرنس منٛز تیٖژ شدت کران، تِم چھِ دٲڑٕے پانس نٮ۪بر کڑان۔ کھلال چھُ کرُن، آرام سان چھُ کھلال کرُن۔ دیٖن چھُنہٕ شدتُک ناو کینٛہہ، دیٖن چھُ آسٲنی ہُنٛد ناو۔ کھلال چھُ کرُن برابر۔ یپٲرۍ یہِ رویُک یہِ حصہٕ چھُ آسان، یتھ أسۍ گول حصہٕ چھِ ونان، یہِ مکمل چھُ چھلُن آبہٕ سۭتۍ۔ امہِ پتہٕ چھُ رویس منٛز، امہِ ورٲے چھِ زٕ چیٖز یِوان، یتھ منٛز کلی کرٕنۍ تہٕ نس صاف کرٕنۍ چھِ یِوان۔ یہِ چھُ چوٗنٛکہِ رویس منٛزٕے یِوان۔ امہِ پتہٕ چھِ نرِ أمِس چھلنہِ، نرِ چھِ برابر کھۄنہٕ وۄٹھ ہٮ۪تھ چھلٕنۍ۔ واریاہ وٕچھ مےٚ کھۄنہٕ وۄٹن تام چھلان، کھۄنہٕ وۄٹھ چھُ ہوٚکھی آسان۔ کھۄنہٕ وۄٹن تام چھُنہٕ آب ووتمُت آسان، مگر یِم نرِ چھِ کھۄنہٕ وۄٹھ ہٮ۪تھ چھلان۔ کھۄنہٕ وۄٹھ ہٮ۪تھ چھِ نرٮ۪ن آب ترٛاوُن۔ امہِ پتہٕ ییٚلہِ کھۄنہٕ وۄٹھ ہٮ۪تھ نرِ چھلن، وۄنۍ چھُ کلُک مسح کرُن۔ کلُک مسح تہِ چھُ مکمل کرُن۔ اتھ منٛز تہِ چھِ أسۍ ژوٗر کران، اتھ منٛز تہِ چھِ جلد بٲزی کران، اتھ منٛز تہِ چھِ اجرت کران۔ امہِ خٲطرٕ چھُ زٕ راے علماء ہٕنٛز۔ اکھ راے چھِ، أمِس آسن اتھٕ أدٕرۍ، امی أدرِ آبہٕ سۭتۍ کرِ یہِ کلُک مسح۔ مگر علماء ہٕنٛز اکھ طبقہٕ چھُ دپان، نہ، بہتر چھُ یہِ رٹہِ امہِ خٲطرٕ تازٕ آب بیٚیہِ اتھن پٮ۪ٹھ۔ یہِ رٹہِ امہِ خٲطرٕ تازٕ آب، یِم أنٛگجہِ رلایہِ، یِم پھِرنایہِ کلس پتھ تام برابر، ییٚتٮ۪ن أمِس مس اختتام چھُ گژھان، اتہِ پٮ۪ٹھ انہِ واپس۔ امہِ پتہٕ ترٛاوِ کنن منٛز أنٛگجہِ، کنن پتہٕ کَنۍ پھِرنایہِ أنٛگجہِ، چوٗنٛکہِ گردنہِ ہُنٛد مسح چھُنہٕ کُنے ثٲبت، سۄ عمل چھِ بدعت، تتھ چھُنہٕ جواز، تتھ چھُنہٕ کُنے جواز۔ اور امہِ پتہٕ کلکہِ مسح پتہٕ چھلہِ یہِ کھۄر۔ گۄڈٕ چھلہِ دٔچھُن کھۄر اور کرٛینٛژِ پٮ۪ٹھ کرِ خلال کرُن شروع ییٚمہِ کھوورِ کرٛینٛژِ سۭتۍ۔ ییٚمہِ کھوورِ لۄکچہِ أنٛگجہِ سۭتۍ کرِ خلال کرُن شروع، کھوورِ لۄکچہِ کرٛینٛژِ پٮ۪ٹھ، لۄکچہِ أنٛگجہِ پٮ۪ٹھ۔ یہِ کرِ برابر خلال۔ اور امہِ پتہٕ یُس گۄڈ چھُ، گۄڈ تہِ چھلہِ یہِ۔ رسول کریم علیہ الصلوۃ والسلام ٲسۍ پننٮ۪ن صحابن سۭتۍ أکِس سفرس منٛز۔ عصرُک وقت ووت، صحابن فرمووُکھ، وضو کٔرِو تہٕ نماز پرو۔ صحابہ کرن بیان، اسہِ کوٚر جلدی منٛز وضو۔ کینٛہن وضو کرن والٮ۪ن روٗدۍ گۄڈ ہوٚکھی۔ نبی علیہ الصلوۃ والسلامس پیٚیہِ نظر، تِمو فرموو، "ویل للاعقاب من النار۔" یِمن گۄڈ روٗدۍ خۄشک، تِم زٲنِن خۄشک گۄڈن ہٕنٛدِ خٲطرٕ چھُ جہنمُک نار۔ یہِ فرموو رسول کریم علیہ الصلوۃ والسلام۔ امہِ پتہٕ گٔے صحابہ، تِمو بنوو نَیہِ سرٕ وضو۔ گوٚو، اسہِ چھِ گۄڈ تہِ چھلٕنۍ اتھن۔ نبی علیہ السلامو فرموو، ییٚمۍ شخصن کٲمل وضو بنوو سردی منٛز، کٲمل وضو بنوو، أمِس چھُ اجر، أمِس کرِ اللہ تعالیٰ سٲری خطا معاف۔ أمِس کرِ اللہ تعالیٰ خطا، بیٚیہِ کرِ اللہ تعالیٰ أمۍ سٕنٛدۍ درجات بُلند۔ خطا کرِ اللہ تعالیٰ أمِس معاف اتھ پٮ۪ٹھ، کٲمل وضو بناونس پٮ۪ٹھ۔ أسۍ چھِ سردی منٛز دپان، ہتہٕ حظ وۄنۍ کُس پرِ نٮ۪ماز؟ اورے چھِ سردی، اورے چھُ شیٖن پٮ۪وان، اورے چھِ تُلہٕ قطر لٔگمٕتۍ، سُہ کُس نیرِ مسجد، سُہ کُس بنایہِ وضو؟ ہتہٕ حظ مولوی صٲب، گرمس پٔر نہٕ مےٚ نٮ۪ماز، آز چھِ یِم ژٕ ونان سردی منٛز پَر۔ آزے چھُ آب واریاہ سرد آسان، مےٚ نے اتھس پٮ۪ٹھٕے آب بنان رٹُن۔ بایا، کچھ کھونے کے لیے، کچھ پانے کے لیے کچھ کھونا پڑتا ہے۔ اگر ژٕ امہِ سردِ آبہٕ وضو کرکھ، تھوڑا بہت مشقت کرکھ برداشت، خطا کری اللہ تعالیٰ سٲری معاف، بیٚیہِ کری اللہ تعالیٰ چٲنۍ درجات بُلند۔ یہِ چھِ فضیلت امہِ سردی ہٕنٛدِ موسمٕچ حدیثن منٛز بیان کٔرمٕژ محمد عربی صلی اللہ علیہ وسلم۔ سبب تہِ زون اسہِ، سردی کمہِ سبب چھِ۔ فضیلت تہِ زٲنۍ، یہِ چھُس بہٕ اختصاراً ونان، کیازِ مےٚ چھِ وقتس کُن نظر۔ وۄنۍ وٕچھو أسۍ تیٲری کیٛاہ پزِ اَسہِ سردی خٲطرٕ کرٕنۍ، اور شریعت چھا اَسہِ تیٲری کرنُک اجازت دِوان؟ بالکل۔ شریعت چھا اَسہِ امہِ خٲطرٕ تیٲری ہُنٛد حُکم دِوان؟ یِتھ پٲٹھۍ أسۍ وننہٕ چھُ یِوان، مرنہٕ برونٛہٕے سٔرِو۔ حاسبوا قبل ان تحاسبوا، یا حاسبوا قبل ان تحاسبوا۔ امہِ برونٛہہ کہِ تۄہہِ ہیٚیہِ اللہ تعالیٰ حساب، تُہۍ ہیٚیِو پنُن حساب پننِس پانس پانے۔ پانے کٔرِو پنُن محاسبہ، امہِ برونٛہہ کہِ تۄہہِ ہیٚیہِ اللہ تعالیٰ حساب۔ گوٚو، سردی یِنہٕ برونٛہٕے چھِ اَسہِ سردی سرٕنۍ۔ اَسہِ چھِ گۄڈَے اَمِچ پریپریشن تھاوٕنۍ، اَمیُک چھُ شریعت تہِ اَسہِ حُکم۔ یِم سٲنۍ پرٛٲنۍ ٲسۍ، تِمن اوس اللہ تعالیٰ ہن سانہِ کھۄتہٕ زیادٕ فہم دیُتمُت۔ اگرچہِ علم اوس تِمن نِش کم، مگر اللہ تعالیٰ ہن اوس فہم تِمن سانہِ کھۄتہٕ زیادٕ دیُتمُت، عمل اوس تِمن سانہِ کھۄتہٕ واریاہ زیادٕ، تقویٰ اوس تِمن سانہِ کھۄتہٕ واریاہ زیادٕ، احترام، محبت، اخوت، برادری، یہِ ٲس سانہِ کھۄتہٕ تِمن نِش زیادٕ۔ تِم ٲسۍ ونٛدٕ یِنہٕ برونٛہٕے ونٛدٕچ تیٲری کران۔ تِم ٲسۍ سِنۍ تام ہۄکھناوان۔ تِم ٲسۍ بستر تام الگ تھاوان۔ تِم ٲسۍ توٚمُل ذخیرٕ تھاوان کٔرِتھ۔ تِم ٲسۍ دیٖگر چیٖز یِم ونٛدس ضروٗرت ٲسۍ لگان، تِم ٲسۍ گۄڈَے تھاوان تِم ذخیرٕ کٔرِتھ۔ بلکہِ اگر ونٛدس منٛز کُنہِ ساتہٕ مسٲیِل ٲسۍ گژھان شیٖن پٮ۪نہٕ سۭتۍ، تِم ٲسۍ پننِس ہمسایس تہِ پتہٕ وقتی طور پلزان۔ آز مۄکلیو سُہ زمانٕے، آز پلزِ نہٕ بوے بٲیِس تہٕ ہمسایہِ سٕنٛز چھَنہٕ ہمسایس کتھے، سُہ مۄکلیو زمانٕے۔ رشتہٕ دار سٕنٛز چھَنہٕ رشتہٕ دارس کتھے۔ پتہٕ پلزِ ہمسایہِ آز ہمسایس، حالانکہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انس ابن مالک رضی اللہ عنہ چھُ روایت کران، فرموو رسول کریم صلی اللہ علیہ وسلم، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تۄہہِ منٛز ہیٚکہِ نہٕ توٚتام سُہ شخص مومن ٲسِتھ کینٛہہ، یوٚتام نہٕ سُہ پننِس بٲے سٕنٛدِ خٲطرٕ تی پسند کرِ، یہِ سُہ پننہِ خٲطرٕ پسند چھُ کران۔ اگر ییٚتہِ بوے فاقے تہِ مرِ تہٕ سُہ کُس تُلٮ۪س بوٗج؟ اگر ییٚتہِ بٲیِس ونٛدس کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ آسہِ نہٕ تہٕ سۄ کٔمِس چھِ فِکر، سُہ کٔمِس چھُ غم؟ اگر بوے سردی سۭتۍ مرِ تہٕ ہمسایس آسن 10 بستر گرِ علاوٕ، أمِس چھا ہمسایس غم کہِ یہِ موٗد سردی سۭتۍ؟ أمِس چھنہٕ فکرے امہِ چیٖزٕچ۔ مگر شریعت چھُ اَسہِ دپان، ونٛدٕ یِنہٕ برونٛہٕے سٔرِو ونٛدٕ، امِچ پریپریشن کٔرِو۔ اور امِچ تیٲری کرٕنۍ چھِ جٲیز شریعتس نزدیٖک۔ شریعت کمہِ قٕسمٕچ تیٲری چھُ اَسہِ ونان کٔرِو ونٛدٕ حوالہٕ؟ نمبر 1، شریعت چھُ اَسہِ دپان، گۄڈٕ گٔژھِو تُہۍ فطری چیٖزن پٮ۪ٹھ رضا کرٕنۍ اختیار۔ یعنی رضا گٔژھِو تُہۍ اتھ فطری چیٖزس پٮ۪ٹھ اختیار کرٕنۍ۔ رضا اختیار کرُن کیٛاہ گوٚو، بہٕ سمجھاو۔ سردی ٲسۍتن یا گرمی، بہار ٲسۍتن یا خزاں ٲسۍتن، یِم سٲری موسم چھِ مومنیٖنن ہٕنٛدِ خٲطرٕ خٲر تہٕ بلٲیی ہٮ۪تھ آسان۔ یِمن منٛز چھُ اللہ تعالیٰ ہن خٲر تہٕ بلٲیی تھٲومٕژ مومنیٖنن ہٕنٛدِ خٲطرٕ۔ بہارس منٛز تہِ خٲر، ونٛدس منٛز تہِ خٲر۔ اگر ونٛدٕ آسی نہٕ، شیٖن پیٚیہِ نہٕ، آبٕکۍ یِم ذخٲیِر کتہِ انو بہارس؟ اوے چھُ پرٛٮ۪تھ أکِس چیٖزس منٛز رۄب سٕنٛز حکمت کار فرما آسان۔ وقتی طور چھُنہٕ تمہِ حکمتُک أسۍ ادراک ہٮ۪کان کٔرِتھ، نتہٕ چھُ پرٛٮ۪تھ أکِس چیٖزس منٛز رۄب سٕنٛز حکمت۔ یہِ ونٛدٕ یُن، یہِ تہِ چھُ سٲنِس حقس منٛز خٲر۔ اَسہِ چھُ باسان، یہِ چھُنہٕ شاید خٲر کینٛہہ، یہِ چھُ رۄب بچٲوِن شرٕے شر۔ بہار، یہِ تہِ چھُ سٲنِس حقس منٛز خٲرٕے خٲر۔ اگر بہار یی نہٕ، جوٗن جُلایُک سُہ گرم آسہِ نہٕ، تَلہٕ حض ؤنۍ تو، یِم ژوٗنٛٹھۍ پَپن کپٲرۍ؟ یہِ مٮ۪وٕ تیار گژھِ کپٲرۍ؟ یہِ دانہِ بنہِ کپٲرۍ؟ یہِ تِلہٕ گۄگل پھُلے چھاوو کپٲرۍ؟ یہِ چھُ بہارسٕے صفت۔ وۄنۍ اگر ونٛدٕ آسی نہٕ، یِم آبی ذخٲیِر، یِم شِنٕکۍ ذخٲیِر جمع گژھن کپٲرۍ؟ یُس آب أسۍ رٮ۪تہٕ کٲلِس چھاوان چھِ، یہِ آب وسہِ کپٲرۍ؟ یہِ کتہِ یِیہِ؟ یہِ چھُ سورُے أکِس مُکمل تدبیٖرس تحت۔ یہِ چھُ سورُے أکِس مُکمل تہٕ کٲمِل نظامس تحت، یُس نظام سورُے اللہ تعالیٰ سٕنٛدِس دستِ قۄدرتس اندر چھُ، دستِ اختیارس اندر چھُ۔ یہِ حکمت سمجھٕنۍ چھِ سانہِ خٲطرٕ محال۔ بہٕ چھُس بار بار ونان، تۄہہِ تہِ ونہو بہٕ، اتھ چھِ سۄے باش گٔمٕژ۔ أکِس محلس منٛز اوس نفر اکھ، مولوی صٲبن ییٚلہِ رۄبہٕ سٕنٛدِس حکمتس پٮ۪ٹھ اکہِ دۄہ تقریٖر کوٚر، تٔمۍ ووٚن، اللہ تعالیٰ چھُ حکیٖم، سُہ چھُ حکمت وول، اللہ تعالیٰ چھُ دانا، تٔمۍ چھِ پرٛٮ۪تھ چیٖزس منٛز حکمت تھٲومٕژ، تٔمۍ سٕنٛدِس پرٛٮ۪تھ أکِس حُکمس منٛز چھِ حکمت کار فرما۔ اتہِ ووٚتھ نفر اکھ تھوٚد، دوٚپُس، مولوی صٲب، اتھ کتھِ سۭتۍ چھُس نہٕ بہٕ اتفاق کران کینٛہہ۔ اللہ تعالیٰ سٕنٛدِس پرٛٮ۪تھ أکِس فٲصلس منٛز چھنہٕ حکمت، نعوذ باللہ۔ تٔمِس چھُ واریاہن جاین غلط تہِ گوٚمُت، نعوذ باللہ۔ مطلب، آز تہِ چھِنہ یِم گاٹٕلۍ ذہن تھاون وٲلۍ سانٮ۪ن محلن منٛز واریاہ۔ یِتھ پٲٹھۍ میٲنۍ محترم ٲسۍ وُنۍ کران حدیث عمارس کُن اشارٕ۔ یِم حدیث عمار چھِ آز پران، تِم چھِ دپان، أسۍ چھِ تیٖتۍ گاٹٕلۍ، اَسہِ ہیوٗ گاٹُل تہِ چھُنہٕ یتھ علاقس منٛز کٕہٕنۍ۔ یہِ گاٹہٕ جار توٚگ تِمنٕے یوت پرٛزناوُن، شاید چھِ باقٕے امہِ گاٹہٕ جار نِش بے خبر۔ حالانکہ حق چھُ یی، تِمن چھنہٕ خبر آسان، تِمن چھنہٕ کُنہِ چیٖز خبر آسان، تِم چھِ بے خبر آسان، تِم چھِ لا علم آسان، تِم چھِ جٲہلن ہٕنٛز اکھ جماعت آسان، بہٕ وَنہٕ مجتمع جہالت چھِ تِمن نِش سۄ آسان، اجتمٲعی جہالتٕکۍ چھِ تِم شکار آسان۔ اتہِ ووٚتھ نفر اکھ، دوٚپُس، مولوی صٲب، مےٚ چھُنہٕ اتھ سۭتۍ اتفاق کینٛہہ۔ یہِ چھُنہٕ ضروٗری رۄب سٕنٛدِس پرٛٮ۪تھ أکِس فٲصلس منٛز آسہِ حکمت، تٔمۍ سٕنٛدِس پرٛٮ۪تھ أکِس چیٖزس منٛز آسہِ حکمت کار فرما۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، مولوی صٲب، وۄنۍ دِمے ژےٚ بہٕ ایگزامپل اکھ، مثال اکھ، تَلہٕ حض مےٚ وَن، اتھ منٛز کیٛاہ حکمت چھُ رۄب سٕنٛز؟ مولوی صٲبن دوٚپُس، کیٛاہ؟ دوٚپنس، مثال چھِ، ڈوٗنۍ کُل چھُ یوٗت بوٚڑ، مٮ۪وٕ چھُ اتھ لۄکوٗٹ، یعنی آنچہِ سُم چھُ مٮ۪وٕ۔ یِتھے پٲٹھۍ چھُ ہٮ۪نٛدٕ وٮ۪نٛد کُل، یہِ چھُ پننُے کمزور، اتھ چھُ پٮ۪وان ڈکھ کرُن، اتھ چھُ مٮ۪وٕ تیوٗت بوٚڑ، 10 کِلوُن چھُ ہٮ۪نٛدٕ وٮ۪نٛد آسان، 12 کِلوُن، 5 کِلوُن، 8 کِلوُن چھُ ہٮ۪نٛدٕ وٮ۪نٛد آسان۔ دوٚپنس، مولوی صٲب، اتھ منٛز چھنہٕ اللہ تعالیٰ ہس حکمت تٔجمٕژ کینٛہہ، نعوذ باللہ۔ یُس یہِ ہٮ۪نٛدٕ وٮ۪نٛد چھُ، حکمت چھِ دپان، یہِ گوٚژھ ڈوٗنۍ کُلِس آسُن، مٮ۪وٕ تہِ اوس بوٚڑ، کُل تہِ چھُ بوٚڑ۔ اور یُس یہِ ڈوٚن چھُ، یہِ چھُ بیٚیہِ ہٮ۪نٛدٕ وٮ۪نٛد کُلِس۔ کُل تہِ اوس کمزورٕے، مٮ۪وٕ تہِ چھُ کمزورٕے، کُل تہِ لۄکٹُے، مٮ۪وٕ تہِ لۄکٹُے۔ اتٮ۪ن نہ حض چھنہٕ نعوذ باللہ رۄبس حکمت تٔجمٕژ کِہیٖنۍ۔ مولوی صٲبن دیُت تٔمِس چوٗنٛکہِ اتھ موقعس پٮ۪ٹھ جواب کِہیٖنۍ، یہِ روٗد خاموش۔ دپان، منٛزٕ گوٚو کینٛہہ وقت، یہِ شخص چھُ اکہِ دۄہ وتہِ پکان، واو تُلُن، روٗد لوگُن، زبردست واو تہٕ روٗد چھُ۔ یہِ شخص چھُ پکان، أمۍ ہیوٚت گرٕ کُن نیرُن، یہِ درٛاو ڈوٗنۍ کُلہِ بٔنۍ کِنۍ، ہیٚراو ڈوٗنۍ کُلہِ پٮ۪ٹھ ڈوٚن ؤسِتھ واوٕ سۭتۍ، أمِس پیوٚو یہِ کلس پٮ۪ٹھ، یہِ پیوٚو أتی پتھر، أمِس آو گیوٗر۔ مولوی صٲب اوس اَمے ساتہٕ درٛامُت مسجدِ منٛز۔ أمۍ دوٚپُس، ہے، کیٛاہ دٔلیٖل؟ ژٕ چھُکھ ڈوٚلۍ کُلِس تَلہٕ کَنۍ بِہِتھ، کَلَس اَتھٕ دِتھ، خٲر چھا؟ دوٚپنَس، مولوی صٲب، آز بچووُس اللہ تعالیٰ۔ ییٚمہِ ڈوٚنۍ کُلہِ پٮ۪ٹھ آو ڈوٚن ؤسِتھ واوٕ گِلنہِ سۭتۍ، یہِ پیوٚو مےٚ کَلَس پٮ۪ٹھ، مےٚ حظ آو گیوٗر۔ مولوی صٲبَن دوٚپُس، وۄتھ تھوٚد، پَر الحمدللہ۔ اگر آز ہٮ۪نٛدوٮ۪نٛد چٲنِس کَلَس پٮ۪ٹھ آسہِ ہے پیوٚمُت، انا للہ و انا الیہ راجعون۔ دوٚپنَس، مےٚ وَنیٛاوُے ژےٚ تَمے دۄہ، رۄبہٕ سٕنٛدِس پرٛٮ۪تھ أکِس فٲصلَس منٛز، رۄبہٕ سٕنٛدِ پرٛٮ۪تھ أکِس کامہِ منٛز چھِ حِکمت آسان کار فرما۔ سُہ چھُ زانان لۄکُٹ مٮ۪وٕ کَتھ شوٗبہِ تہٕ بوٚڑ مٮ۪وٕ، تٔمِس چھِ یہِ حِکمت پَتہ۔ سُے چھُ یہِ حِکمت زانان۔ یۄس یہِ موسمَن ہٕنٛز تبدیٖلی چھَنا، اَتھ منٛز تہِ چھُ رۄبَن مومِنیٖنَن ہٕنٛدِ خٲطرٕ خٲر تہٕ بَلٲیی تھٲومٕژ۔ یہِ چھُ حِکمتَس تحت سورُے۔ یہِ چھُ أکِس پلانس تحت سورُے، مگر اَسہِ چھُنہٕ یہِ سمجھ یِوان کینٛہہ۔ اَوَے پزِ مومِنس اتھ پٮ۪ٹھ پننہِ رضہُک اظہار کرُن۔ یعنی أسۍ گژھو رۄبس ونٕنۍ، رۄبا، تۭر ٲسۍتن یا گرمی ٲسۍتن، أسۍ چھِ رٲضۍ اتھ۔ تۭر تہِ چانے طرفہٕ، گرمی تہِ چانے طرفہٕ، بہار تہِ چانے طرفہٕ، خزان تہِ چانے طرفہٕ۔ یہِ چھُ سورُے چانے طرفہٕ۔ قرآنس منٛز چھُ رۄب فرماوان، "عسى أن تكرهوا شيئا وهو خير لكم وعسى أن تحبوا شيئا وهو شر لكم والله يعلم وأنتم لا تعلمون۔" کُنہِ ساتہٕ چھُ کانٛہہ چیٖز تۄہہِ خۄش کران، یُس چیٖز تۄہہِ خۄش کران، سُہ چھُ تُہنٛدِ خٲطرٕ شر آسان۔ کُنہِ ساتہٕ چھُ کانٛہہ چیٖز تۄہہِ ناپسنٛد آسان، یُس چیٖز تۄہہِ ناپسنٛد آسان، تتھ منٛز چھُ تُہنٛدِ خٲطرٕ خٲر آسان۔ یعنی یُس چیٖز تۄہہِ کھران، سُہ چھُ تُہنٛدِ خٲطرٕ خٲر۔ یُس چیٖز تۄہہِ باسان خٲر، سُہ چھُ تُہنٛدِ خٲطرٕ شر۔ والله يعلم وأنتم لا تعلمون۔ اللہ تعالیٰ چھُ زانان، تُہۍ چھِو نہٕ زانان، أسۍ چھِنہٕ زانان کینٛہہ۔ کانٛہہ چیٖز چھُ اَسہِ پسنٛد آسان، حقیٖقتس منٛز چھُ سُہ سانہِ خٲطرٕ شر آسان۔ کانٛہہ چیٖز چھُ اَسہِ ناپسنٛد آسان، حقیٖقتس منٛز چھُ سُہ چیٖز سانہِ خٲطرٕ خٲر آسان۔ زانان چھُ پانے ذاتِ ذوالجلال حضرت، اَوَے چھُنہٕ شرعاً یہِ جٲیز کینٛہہ۔ یہِ چھُنہٕ شرعاً جٲیز کینٛہہ، کُنہِ چیٖزس کیٛاہ وَنو أسۍ، ہے، یہِ چھُ بُرٕ سانہِ خٲطرٕ، یہِ چھُ شر سانہِ خٲطرٕ۔ ہے، ونٛدٕ چھُ شر، ہے، سردی چھِ شر، ہے، اللہ بچٲیِن، یہِ چھُ مُصیٖبت سانہِ خٲطرٕ یہِ ونٛدٕ، یِتھ پٲٹھۍ سانہِ ماجہِ ہمشیر ونان چھِ، ہے، ترٛٹھ پیٚنۍ اتھ سردی، نعوذ باللہ۔ اللہ بچٲیِن امہِ نِش۔ أتھۍ ونان، ہے، ترٛٹھ پیٚنۍ اتھ ونٛدس، ہے، فان گژھُن اتھ ونٛدس۔ اللہ تعالیٰ بچٲیِن یِمو الفاظو نِش۔ ہے، یہِ حظ شر سانہِ خٲطرٕ، یہِ حظ سٲنِس شہامتس پٮ۪ٹھ یہِ سردی، نعوذ باللہ۔ أسۍ چھِ یِم لفظ ونان۔ یہِ پزِ نہٕ ونُن کینٛہہ۔ اسہِ پزِ سردی پٮ۪ٹھ رضامندی ہُنٛد اظہار کرُن۔ اسہِ پزِ رۄبس ونُن، رۄبا، یہِ چھُ چون فٲصلہٕ، أسۍ چھِ اتھ پٮ۪ٹھ رٲضۍ۔ رسول کریم علیہ السلام فرمو، تِمو کوٚر بیان، اللہ تعالیٰ چھُ فرماوان، یؤذینی ابن آدم۔ آدم علیہ الصلوۃ والسلام سُنٛد اولاد چھُ مےٚ لیٚکہٕ ژاران۔ تِمن آو فرماونہٕ، رۄبس کِتھ پٲٹھۍ ہیٚکہِ لیٚکھ ژٲرِتھ آدم علیہ السلام سُنٛد اولاد؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، رۄب چھُ ونان، یسب الدہر۔ سُہ چھُ زمانس لیٚکھ ژاران۔ سُہ چھُ زمانس بُرٕ بلہٕ ونان۔ سُہ چھُ زمانس متعلق غلط ونان، وانا الدہر۔ اللہ تعالیٰ فرمون، زمانہٕ چھُس بہٕ پانہٕ۔ لہذا کٔرِتھ یُس موسمس بُرٕ بلہٕ ونہِ، ییٚمہِ ونٛدس بُرٕ بلہٕ ووٚن، ییٚمہِ سردی بُرٕ بلہٕ ووٚن، چوٗنٛکہِ یہِ تہِ چھُ زمانس منٛزٕے یِوان۔ یہِ تہِ چھُ وقتس منٛزٕے یِوان۔ تٔمۍ ووٚن اللہ تعالیٰ ہسٕے بُرٕ بلہٕ۔ اسہِ پزِ نہٕ موسمس بُرٕ بلہٕ ونُن، اسہِ پزِ نہٕ موسمس بُرٕ بلہٕ ونُن کینٛہہ۔ اگر أسۍ موسمس بُرٕ بلہٕ ونو، امیُک مطلب گوٚو اسہِ ووٚن زمانس بُرٕ بلہٕ۔ اور اگر أسۍ زمانس بُرٕ بلہٕ ووٚن، امیُک مطلب گوٚو اسہِ ووٚن بُرٕ بلہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو تۄہہِ تھوٚوُ یاد، اسہِ پزِ پننہِ رضہُک اظہار کرُن۔ سردی گرمی، یہِ سورُے چھُ حضرت رب العالمین سٕنٛدِ طرفہٕ، نمبر 1۔ نمبر 2، یُتھُے سردی ہُنٛد موسم آسہِ نا یِوان، اسہِ پزِ اللہ تعالیٰ ہس عافیتُک سوال کرُن۔ اسہِ پزِ رۄبس عافیت منٛگٕنۍ۔ یُتھُے سردی ہُنٛد موسم آسہِ نا یِوان، رۄبس پزِ عافیتُک سوال کرُن۔ أسۍ ہیٚچھنٲے عافیتٕکۍ دعا حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم اهدنا فيمن هديت وعافنا فيمن عافيت۔ یا یِتھے پٲٹھۍ آیہِ ہیٚچھناونہٕ أسۍ بیٛاکھ دعا، اللهم إني أسألك العفو والعافية في الدنيا والآخرة۔ اسہِ پزِ رۄبس عافیتُک سوال منٛگُن۔ کیازِ؟ ونٛدس منٛز چھُ خطرٕ آسان۔ ییٚلہِ سردی گٔے، ہارٹ اٹیک چھِ زیادٕ گژھان، ہارٹ اٹیکن ہٕنٛز ریٹ چھِ بڑان۔ پرُس ؤریس تہٕ پیورس ؤریس گُزرے واریاہ جوان ونٛدس منٛز۔ کالچن شۄنٛگۍ، صُبحن ٲس ہارٹن ترٲمٕژ فنکشن کرٕنۍ، تِم ٲسۍ روتلے گُزریمٕتۍ۔ پیرالسس گژھنُک چھُ خطرٕ آسان۔ اللہ تعالیٰ بچٲیِن، واریاہن گٔے سردی منٛز پاسٕے بِہِتھ، اکھ طرفٕے گوٚو جسمُک بِہِتھ، نزُل چھُ گژھان اڑٮ۪ن، زُکام چھُ گژھان اڑٮ۪ن، چھٲتۍ چھِ خراب گژھان اڑٮ۪ن، تپھ چھُ کھسان اڑٮ۪ن، تۭر کھسان اڑٮ۪ن، اڑٮ۪ن چھُ نرٮ۪ن زنٛگن دگ کران یتھ سردی منٛز۔ گوٚو، امہِ خٲطرٕ چھُ اسہِ نبی علیہ الصلوۃ والسلام نسخہٕ دیُتمُت، تُہۍ ٲسۍزیو اللہ تعالیٰ ہس عافیتُک سوال کران۔ تُہۍ ٲسۍزیو رۄبس عافیت منٛگان۔ کیازِ؟ عبداللہ ابن عمر رضی اللہ عنہما چھُ کران بیان، رسول کریم صلی اللہ علیہ وسلمو فرمو، اللہ تعالیٰ ہس یِم تہِ چیٖز منٛگنہٕ یِن نا، یِمو چیٖزو منٛز چھُ ساروی کھۄتہٕ بہتریٖن چیٖز یُس تُہۍ رۄبس مٔنٛگِو، سُہ گوٚو تٔمِس کٔرِو تُہۍ عافیتُک سوال۔ یعنی رۄبا، اسہِ تھٲیزِ عافیت، عافیت سان تھٲیزِ۔ گوٚو، اسہِ پزِ رۄبس عافیت منٛگٕنۍ یتھ ونٛدس منٛز۔ رۄبا، بیماریو نِش تھٲیزِ عافیتس اندر۔ رۄبا، اسہِ تھٲیزِ مصیبتو نِش تھٲیزِ عافیتس اندر۔ رۄبس پزِ اسہِ عافیت منٛگٕنۍ۔ یُتھُے ونٛدٕ آسہِ یِوان، رۄبس پزِ عافیتُک سوال کرُن۔ گٔے زٕ چیٖز۔ نمبر 3، اسہِ پزِ ونٛدٕچ مکمل تیٲری کرٕنۍ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، تُہنٛدِ نفسُک چھُ تۄہہِ پٮ۪ٹھ حق، تُہنٛدِ جانُک چھُ تۄہہِ پٮ۪ٹھ حق۔ اسہِ پزِ ونٛدٕچ مکمل تیٲری تھاوٕنۍ۔ ییٚتہِ چھِ کٲشِرۍ انگریز واریاہ بنیمٕتۍ، دپان، أسۍ تپو نہٕ کانٛگٕر تہِ کِہیٖنۍ۔ ہتا زِ کٔمۍ ووٚن ونٛدٕ پلو لاگو؟ پھٮ۪رن کیٛاہ ضروٗری، بنیان ضروٗری؟ تِم چھِ نیران کٲشِرۍ انگریز تِم پلو لٲگِتھ، نتیٖجہٕ چھُ نیران یکدم گٔے بٮ۪مار، یکدم گٔے پرابلم تِمن کانٛہہ، آے کانٛہہ مُشکلات پیش، گٔے عیال تہِ پریشان، گٔے گرِکۍ تہِ پریشان، اولاد تہِ پریشان، رشتہٕ دار تہِ پریشان تہٕ ہمساے تہِ پریشان۔ لہذا کٔرِتھ چھَنہٕ کٲشِر انگریز بننٕچ ضروٗرت کینٛہہ۔ یُتھُے ونٛدٕ آسہِ یِوان، اسہِ پزِ مکمل پٲٹھۍ پننہِ پانُک خیال تھاوُن۔ اسہِ پزِ مکمل تیٲری کٔرِتھ، یہِ پزِ اسہِ تھاوٕنۍ۔ اسہِ پزِ مکمل تیٲری کٔرِتھ نٮ۪بر نیرُن۔ ونٛدٕ آو، پننہِ نفسُک چھُ حق۔ اسہِ پزِ کانٛگرِ ہٕنٛز تیٲری تھاوٕنۍ، اسہِ پزِ کانٛگٕر تیار تھاوٕنۍ، اسہِ پزِ روٗم ہیٖٹر تیار تھاوُن، بُخٲرۍ چھُ کانٛہہ زالان، سۄ پزِ تیار تھاوٕنۍ۔ اسہِ پزن ژِنہِ ونٛدٕ یِنہٕ برونٛہٕے تھاونہِ تیار، اسہِ پزن ونٛدٕ سِنۍ ونٛدٕ یِنہٕ برونٛہٕے تھاوٕنۍ تیار۔ یۄس تہِ ونٛدٕچ مکمل تیٲری چھِ، سۄ تیٲری پزِ اسہِ امہِ برونٛہٕے، سۄ تیٲری پزِ اسہِ امہِ برونٛہٕے کرٕنۍ۔ ونٛدٕ یِنہٕ برونٛہہ ونٛدٕچ تیٲری۔ کیازِ تُہنٛدِ نفسُک چھُ تۄہہِ پٮ۪ٹھ حق۔ گرم لباس لاگُن۔ زیادٕ نہٕ سردی منٛز نٮ۪بر نیرُن کینٛہہ۔ ضروٗرت چھنہٕ کینٛہہ سڑکن نیرُن۔ شیٖنس منٛز تہِ چھِ أسۍ نیران نٮ۪بر، یوٚتام نہٕ أسۍ سڑکہِ ہُنٛد بُتھ وٕچھو، اسہِ چھُ باسان أسۍ بچو نہٕ۔ سڑکہِ ہُنٛد بُتھ گژھو أسۍ کُنہِ تہِ صوٗرتس منٛز وٕچھِنۍ۔ نتیٖجہٕ چھُ نیران، پتہٕ چھِ پریشٲنی گژھان۔ گٔے ترٛےٚ تہٕ ٲخری کتھ وۄنۍ۔ اسہِ کیٛاہ پزِ سردی منٛز کرُن؟ ییٚتہِ أسۍ پننہِ خٲطرٕ ضروٗریتُک سامان تھاوو مہیا، تتہِ پزِ اسہِ بیٚیہِ سُنٛد تہِ خیال، بیٚیہِ سُنٛد تہِ خیال تھاوُن۔ بستی منٛز چھِنہٕ سٲری ژےٚ ہی کینٛہہ۔ ژےٚ چھے کمل تہِ، ژےٚ چھے کانٛگٕر تہِ، ژےٚ چھُے پھٮ۪رن تہِ، ژےٚ چھُے گرم لباس تہِ، ژےٚ چھُے ہیٖٹِنٛگ ارینجمنٹ مکمل۔ ییٚلہِ ژےٚ پنٕنۍ تیٲری مکمل کٔرٕتھ، وۄنۍ دِ سا ہمسایس پننِس نظر۔ ییٚتہِ ژےٚ پانہٕ تیٲری چھے، ہمسایس چھا تیٲری کِنہٕ کِہیٖنۍ؟ ییٚتہِ ژٕ پانہٕ گرم کملہِ ہُنٛد انتظام تھاوکھ پننہِ خٲطرٕ، تتہِ وٕچھ میٲنِس ہمسایس چھا کمل۔ اگر ژےٚ زٕ کملہٕ چھے، ہُمِس گٔژھ اکٲے تہِ آسٕنۍ۔ اگر ژےٚ 10 کملہٕ چھے، چٲنِس ہمسایس گٔژھ زٕے کملہٕ تہِ آسٕنۍ۔ گوٚو، ییٚتہِ أسۍ پننہِ خٲطرٕ تیٲری تھاوو ونٛدس منٛز، تتہِ تھاوو أسۍ خیال، محلس منٛز چھِ مۄنٛڈ تہِ بسان، مسکیٖن تہِ بسان، یتیٖم تہِ بسان، غریٖب تہِ بسان، فقیٖر تہِ بسان، محتاج تہِ بسان، اتھٕ دارن وول تہِ بسان، بیچھوُن تہِ بسان، گداگر تہِ بسان۔ اسہِ پزِ یِمن تمامن ہُنٛد خیال تھاوُن۔ ییٚتہِ أسۍ پننہِ خٲطرٕ تیٲری کرو، تتہِ پزِ یِہنٛدِ خٲطرٕ تہِ اسہِ تھوڑا بہت پریپریشن تھاوٕنۍ۔ اسہِ پزِ یِہُنٛد تہِ خیال، یہِ چھِ ذمہٕ دٲری اسہِ۔ نتہٕ چھِ أسۍ ونٛدس پانہٕ آسان آرام سان گرم کملن منٛز آرام ترٲوِتھ، پتہٕ چھِ آسان میون ہمسایہِ راتس دۄہس بِچور سردی کھیوٚمُت، تٔمِس چھنہٕ آسان بِچارس سردی منٛز ولنہٕ خٲطرٕ اکھ کملہِ زٔٹ تہِ کِہیٖنۍ۔ گوٚو، یہِ تیٲری تہِ چھِ اَسہِ تھاوٕنۍ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق، چونکہ عصرُک وقت آسہِ شاید قریب، تہٕ اللہ تعالیٰ ہس منٛگو رب العالمین، یہِ اَسہِ خٲر ووٚن تہِ سورُے چھُ چانہِ طرفہٕ، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ اَسہِ وننس منٛز کمی روٗز، خٲمی روٗز، سۄ چھِ میانہِ طرفہٕ، شیطان سٕنٛدِ طرفہٕ، اللہ تعالیٰ کٔرِن تتھ معاف، رب کٔرِن درگُزر۔ تۄہہِ تھٲینو اللہ تعالیٰ سلامتی اندر، اَسہِ تہِ تھٲیِن رب سلامتی اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.